ہتو غنیہ، وَتہٕ گٔے زِ ہُمِس دُکاندارس نِش۔ اورٕ آسی لال پکان، ہیما مالِنۍ آسی لگہِ اورٕ پکان زٕ نفر ہٮ۪تھ سۭتۍ۔ اہن ژٔلِتھ ہَے ٲس۔ تٔمِس گٔژھۍ نفر زٕ سۭتۍ آسٕنۍ، تَو یہِ ہاو آسان بہٕ رۄپیَن 10 شامَتھ۔ باقٕے ناو کِہیٖنۍ۔ نَتہٕ کیٛاہ وَنیٛاو تٔمِس ییٚتہِ؟ نو، تٔمۍ نَے ہونہِ تھٲو نَس ؤتھِتھ تہٕ درٛایہِ مالیُن۔ ہاوان بہٕ چھُسی کۄس تام دٮ۪د۔ میٛٲنۍ کِنۍ نَے زانٛہہ یی ہا یور۔ تَو وَتھ وۄنۍ۔ تِمو چھِ زٕ نفر ہٮ۪تھ سۭتۍ تٔمِس۔ یہِ ہا ووت جمشید صٲب وَنان۔ وۄتھان وۄنۍ سِنۍ پاوہ، بیٚیہِ اَن ژوٚٹہ ووٚٹہ۔ تَو یہِ ہا پیوٚو رۄپیَس 1500 پٮ۪ٹھ مسلہٕ۔ یہِ ہاے آسان اورٕ یورٕ یِتھ نہٕ مے پٮ۪ٹھ سورُے مسلہٕ۔ نَے مے پتہٕے چھِ۔ یہِ چھِ آسان ژکہِ یِمن پونٛسن میانٮ۪ن شہمت، باقٕے نہٕ کِہیٖنۍ۔ وَلَے وۄنۍ کیٛاہ کرو؟ وِزِ وِزے چھُسی تیٚلہِ تہِ ونان، دپان چھُسی، ہتے متے آس تہٕ کران یہِ لڑٲے۔ متے کر تہٕ لڑٲے، بہٕ ہاے چھُسی ٹوٗپۍ تراوان کھورن تل۔ نَے تُہۍ چھِوا زنان مانان؟ اہنہِ ییٚتہِ تہِ کُنہِ لڑٲے چھِ گژھان، تتہِ ہاے چھِ زنان لڑٲے آسان۔ ییٚتہِ کینٛہہ آسہِ، تتہِ چھِ آسان زنان۔ بہٕ ہاے چھُس دپان، کۭژاہ عقل چھِ یِمن زنانن کم۔ کران أکِس سۭتۍ تہِ لڑٲے، بیٚیِس سۭتۍ تہِ لڑٲے۔ نَے لڑاین منٛز کٔمِس درٛاو وُنیُک تامتھ؟ وۄنۍ نیروٕ تۄہہِ ہۄش نۄشن۔ بلاے دِس گرس منٛز چھُ تو تو میں گٔژھتٕے، مگر پتہٕ نَے چھِ آسان زیادٕ تیزُن، پتَے چھِ آسان أتی ژھٹراوُن۔ ادٕ تُہۍ چھِو زیٹھنٕے۔ تاو تھاو تو وۄنۍ۔ تِتھٕ پٲٹھۍ چھُکھ ونان، تُہۍ چھِو زنان بیقل آسان۔ دپہِ انسان، ژٕ چھُکھ نادان۔ نو ژےٚ کھیوٚو یہِ یِمو بایو سورُے زٔمیٖن ہنٛگ تہٕ منٛگَے۔ یِمن یِوان 5-5، 6-6 لچھ باغس، ژےٚ چھُے نہٕ لچھ تہِ یِوان۔ ژےٚ روٚٹہے زِٹھۍ باے سورُے۔ بیٚیہِ چھُکھ دَپان تُہۍ چھِو آسان بیقل۔ تو ژےٚ ہیوٗ مُشٹنٛڈٕے چھُنہٕ کانٛہہ۔ ژےٚ ہیوٗ بیقلٕے چھُنہٕ یَتھ دُنیاہَس منٛز کانٛہہ۔ پَتہٕ ییٚلہِ کٲنٛسہِ سۭتۍ لڑٲے چھے گژھان، نہ أسۍ نَے لَگہِ ہمسایَس کٲنٛسہِ سۭتۍ کَتھ کَران۔ ییٚلہِ نہٕ رٕژرومتُے چھُتھ کٲنٛسہِ کُن، بیٚیہِ چھُکھ دَپان، تُہۍ چھِو ہُہ تہٕ تُہۍ چھِو یہِ۔ اہن، پَنُن ٲسۍ زِ وَنان، پَنُن چھُکھ نہٕ وَننٕے۔ زَنہٕ زانٮ۪کھ نہٕ پانہٕ کِہیٖنۍ، تِتھ پٲٹھۍ چھُکھ وَنان، لڑایہِ منٛز کیٛاہ چھُ نیران۔ ہاے میانہِ خۄدایہ، ہتاے ساجا، بہٕ تہِ ہاے ونان سۄے کتھ۔ ژےٚ ناے چھی زانٛہہ تہِ یِوان میٲنۍ کتھ سمجھ۔ تہٕ ییٚلہِ بہٕ نٮ۪بر اوسُس نیران، ہٲبتھ ہاے اوس اژان سارنٕے، تۭرٕ ہاے آس اژان، دپان اوس، امریش پوٗرۍ درٛاو۔ بہٕ تہِ ہاے ونان تی، لڑایہِ جھگڑو منٛز چھُنہٕ نیران کِہیٖنۍ۔ تُہۍ ہے چھِو کران کالہٕ تہِ لڑایہِ، صُبحن تہِ۔ اہنۍ، بہٕ تہِ ہاے اوسُس کران۔ اتے چھِ بٲے لگہِ ہا بلاے کران ہمسایے ہوتہِ کتھٕ۔ دہ ہاے کران پتہٕ کتھٕ، ہتہٕ سا مِلنٲو ہُمو لڑٲے۔ یِمن چھِ آسان کالہٕ تہِ لڑٲے تہٕ صُبحن تہِ لڑٲے۔ تُہۍ ما ٲسِو ژٕ وَن لڑٲے۔ ہڑاے، بہٕ ہاے چھُسو گُل زٕ گنڈان۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ مت ٲسۍتو لڑٲے کران۔ اہنۍ پتے چھِ دپان، یِم ہمساے ننگہٕ چھِ، کینٛہہ تانٮ۪تھ چھِ، پتہٕ ناے چھُ دِوان یِتھ پٲٹھۍ برونٛٹھ کُن تہِ کانٛہہ پکنہٕ، دپان یِمن سۭتۍ مہٕ کٔرِو۔ نہ أسۍ کۄس لڑٲیی چھِ کران؟ سمجھٕے نہ آو مےٚ گوٚو کیٛاہ تٔمِس۔ اوترے ٲسۍ اَمہِ کھۄتہٕ زورٕ کَرے لڑٲے۔ تٔمۍ سا مےٚ تَمہِ دۄہ لژھُل دَب تہِ وُرییو، مگر تَمہِ دۄہ نہ ژٔج سۄ کِہیٖنۍ۔ خبر اوترٕ کیٛاہ گوٚوُس۔ سمجھٕے چھُنہٕ مےٚ یِوان، أمِس چھُے منٛزٕ منٛزٕ گژھان حٲضِر۔ تہٕ بلاے دِس، نیر وۄنۍ، ژٕ تہِ ہاو چھُکھ پتہٕ زیٹھان ییٚتہِ پٮ۪ٹھ ہور تانٮ۪تھ۔ تِمو آسن وٲتمٕتۍ، مےٚ ہا باسان تِم آے۔ وۄتھان تہٕ وۄنۍ کۄکر پوٚت، وَلو تٔمۍ سٕنٛدے دۄیہِ خٲرو کھٮ۪مو أسۍ تہِ۔ مےٚ تہِ ہا اوس ووتمُت واریاہ کال ناٹہٕ پھلیُک بوٚتھ وٕچھنَسٕے۔ بلاے دِس، توتہِ کھٮ۪مو تٔمۍ سٕنٛدے دۄیہِ خٲر۔ نیر گوٚو جلدی، سۄ ہاو آیہِ زہرٮ۪تھ۔ وَلو بہٕ ہاو گژھے دروازَس کُن، بہٕ وٕچھِ آیا کِنہٕ کِہیٖنۍ نہٕ۔ نیر گوٚو ژٕ تہِ جلدی۔ اَصٕل ژوٚٹ أنۍ زِ۔ اہن جمشید صٲب، یِم نَے چھِ وٕنہِ نَنے۔ خبر یِمن ما چھُنہٕ گٲڑی بنان بروسہٕ کینٛہہ۔ نَتہٕ چھُ سا گُلشن میک اپا ویک اپا کران، بُمہٕ وُمہٕ ژھٕنان کٔڑۍ کٔڑۍ نہ۔ تٔمِس حظ چھُ ٹایم لگنٕے، مےٚ چھُ تٔمۍ سٕنٛز پتہٕے، نتہٕ ووت مےٚ کوٗتاہ کال پرٛاران۔ بہٕ ٲسٕس دَپان یِن جلدی، چیٚیہِ ہن چایہِ دام، بَتہٕ پھوٚل کھیٚیہِ ہن تہٕ گژھِ ہن پَتہٕ۔ مےٚ چھُ پَتہٕے، تِمَے چھُ لاگان ٹایمہٕ قہر۔ ژٕ کٔرۍزِہَکھ فون، دٔپۍزِہَکھ آیوٕ۔ تَے موجہِ، بہٕ ہَے اوسُس تِمَن کَران وٕنۍ فون، دوٚپُکھ ہے کَمٕے پٔہر کھنٛڈ لَگہِ تہٕ ییٚتہِ چھُ جام کیٛاہ تھامَتھ۔ اَہنہِ اورٕ چھا لَگہِ ہا بَلاے آز لَتھ ترٛاونَس وَتھ آسان۔ اورَے چھا آسان جامہٕ قہر۔ نَے وَلہٕ واتن موج وارٕ وارَے۔ ژٕ کیٛازِ چھَکھ ییٖژاہ بامبران؟ کینٛہہ نَے چھُنہٕ پَرواے، خۄدایے کَرِ سٲرسٕے پَننُے فضل۔ کینٛہہ چھُنہٕ ٹٮ۪نشَن ہیوٚن، تِمَے یِن آرام سانٕے۔ تہٕ وۄنۍ ییٚلہِ نہٕ پَتہٕ ژیر گژھٮ۪کھ، پَتہٕ ییٚلہِ نہٕ گٲڑۍ وٲڑۍ بَنٮ۪کھ تہٕ تیٚلے بیٚہن پَتہٕ راتَس ییٚتۍ۔ نَے وۄنۍ کَتھ چھُ تِمَن گَرٕ گژھُن؟ یِم سۭتۍ آسنس۔ تہِ نَے ووٚننُے سۭتۍ کٕم چھِس تہٕ خبر۔ مےٚ ووٚنُس یُتُے ہوت آیوا کِنہٕ نہٕ۔ تٔمۍ دوٚپ، اَوا، وۄنۍ لَگہِ پَہر کھنٛڈ تہٕ یہِ کہِ چھُ پَکان۔ نہ آسٮ۪س سۄ گینٮ۪ل موج آمٕژ، بیٚیہِ کۄس آسٮ۪س آمٕژ؟ أمِس چھُ آسان سۄے سۭتۍ۔ تہٕ مےٚ چھُ أنٛدرٕ نار گنٛڈ، نارو نار ییٚلہِ سۄ کَتھ چھِ کَران۔ سۄ گٔژھ نہٕ میٛانٮ۪ن أچھَن تَل لَگنی۔ اگر تٔمِس سۄ سۭتۍ ٲس، آز کیٛابِن گژھِ مےٚ تٔمِس سۭتۍ ہَڑ۔ تو سۄ ہاو چھُ کھالان نَکھوارِ زوٗنہِ پٮ۪ٹھ۔ تٔمِس ہاو چھُ باسان اَکھ چھَس بہٕ، بیٚیہِ چھُنہٕ زہرٮ۪تھ کٕہٕنۍ۔ تہِ ہاو چھُ سۄ کَران۔ خبر تٔمِس کیٛاہ چھُ یوٗتاہ مےٚ کوٚرمُت۔ سۄ ہاو چھُ آسان اورٕ یورٕ کران ییٚلہِ سۄ مےٚ وٕچھان۔ اہن، مےٚ تہِ چھُ پتہٕ نار گنٛڈان۔ ژےٚ چھے میٲنۍ پتہٕے۔ مےٚ تھی کرِ کانٛہہ، مےٚ تھی تُلہِ کانٛہہ وۄٹھ تہٕ ژےٚ چھے پتہٕے مےٚ کیٛاہ نار چھُ گنٛڈان۔ اہن، پھلنو مےٚ ناز کاش وۄنۍ تیٚلہِ ؤنۍزٮ۪م کیٛاہ ووٚنُتھ۔ ہتے موجہِ، تیٚلہِ کُسُے فٲیدٕ تِمن یور یُن وۄنۍ ییٚلہِ ژٕ چونٛچہِ پھلناوہکھ؟ اہنہِ تیٚلے بِہِتھ ٲسۍ تٔتھۍ، تیٚلہِ کیٛازِ ٲسۍوس دَپان وَلہٕ تہٕ وَلہٕ، وَلہٕ تہٕ وَلہٕ؟ تیٚلے ٲسوٕ اوترٕ کٔرمٕژ لڑٲے، تیٚلے ٲس ژٔلِتھ بیٖٹھمٕژ ٲس آرام سان سۄ تہِ شُرۍ وُرۍ ہٮ۪تھ، تیٚلہِ کَتھ ٲسوٕ بامبر تہٕ چھامبر؟ ہے، أمِس گٔژھِو، أمِس دوٚپُے تۄہہِ چھا یُن کِنہٕ نہٕ؟ اہنہِ وۄنۍ ییٚلہِ ژےٚ لڑٲیی چھے بیٚیہِ کر۔ تَے موجہِ، واے، بہٕ ہاے چھُس ووتمُت أنٛدٕرۍ أنٛدٕرۍ زہر کھٮ۪نَس۔ بہٕ ہاے چھُس دَپان گژھٕ کٕہٕنٛدٮ۪ن گَرَن۔ ژےٚ ہاے ٲسٕے توتہِ میٲنۍ پَتہٕے، مےٚ ہاے ٲس یہِ لڑٲے اَولَے کھَران۔ تَلَے مَتہٕ ٲسِو یہِ لڑٲے کَران۔ اِنسانَے چھُ پَتہٕ أنٛدرٕے واتان زہر کھٮ۪نَس۔ لڑایہِ منٛز نَے چھُ کِہیٖنۍ تہِ نیران، بٔلۍ پنٛنی بدنٲمی گژھان۔ ہاے میٛانہِ خۄداے۔ اہن، چون تہِ گژھِ نہ سۄ سمجھاوٕنۍ۔ ژٕے ما چھُکھ تٔمِس کینٛہہ ونان نوٚو؟ سۄ تہِ چھِ پتہٕ ہُزان دۄہ کھۄتہٕ دۄہ۔ وٕچھِ، ییٚلہِ ژٕ تہِ سۄ کھرٛٮ۪کس تل تھایہن، سۄ ناو کرِ چِٹھ تہِ۔ مگر ییٚلہِ نہٕ ژےٚ تٔمِس کینٛہہ ووٚنتھٕے، سۄ تہِ چھِ آسان لگہِ ہا بلاے ییٚتہِ پٮ۪ٹھ ہور تام ٹینٛٹھ تھٲیِتھ۔ اہن، ژےٚ چھے میٲنۍ پتہٕے، مےٚ چھُ پیٖنتٮ۪ن پٮ۪ٹھ جہل کھسان۔ تہٕ بیٚیہِ نہ ونہٕ ہا بہٕ تٔمِس کِہیٖنۍ۔ نہ تٔمۍ مےٚ تِم تِم کلام ؤنۍ۔ بے پتہٕ منٛدٕ چھیَس۔ اہن، توتہِ اوس نہٕ غنی کھوٚر تتٮ۪ن۔ سُے زچن دِیہِ ہا تٔر۔ اہن، سُہ نَے تٔمِس زانٛہہ تہِ دِیہِ ہا یتھ گرس منٛز اژنہٕ، تِتھۍ کلام ؤنۍ تہٕ۔ کیٛاہ گوم، کیٛاہ گوم؟ بلاے دیُن سٲرسٕے، مگر یِمن أڑجن نۄشن ناو چھُے بوہڑن وۄنۍ اِنسان تہِ کینٛہہ وننس۔ تو کیٛاہ گوم، کیٛاہ گوم؟ یِم چھِم کم تیز، کم چھِ یِم تیز۔ ہتے تھاو تَے وۄنۍ موجہِ، وۄنۍ کتھ چھُے ژےٚ ییٚتہِ پٮ۪ٹھ ہور تام زیٹھُن؟ وَلَے بہٕ تہِ ہے وَنَس پننہِ حساب پانے، کینٛہہ نَے چھُنہٕ پرواے، مگر توتہِ آس ژٕ تہِ پانس کنٹرول تھاوان، اہنہِ ژٕ تہِ ما آس جہالت کران۔ ییٚلہِ نہٕ زیُٹھ کرِ کٲنٛسِس پٮ۪ٹھ رحم تہٕ کونٛس کتہِ کرِ پٮ۪ٹھ زِٹھِس پٮ۪ٹھ؟ اہنہِ مے آس جہالتن ژٕ تہِ۔ یہِ ہاے چھُ آسان دۄنوٕیو طرفہٕ ٹھیٖک روزُن، تیٚلے چھِ گرٕ پکان برونٛٹھ۔ نتہٕ چھِ کالہٕ آسان لڑٲے، صُبحن آسان لڑٲے، یِتھ پٲٹھۍ سٲنِس گرس منٛز آز چھِ آسان لڑٲے۔ وَلَے بہٕ تہِ ہاے سمجھاوان پننہِ آیہِ، مگر ژٕ تہِ نَے ٲسۍزٮ۪س وۄنۍ زور وور ونان کِہیٖنۍ، بہٕ ہاے چھُسو گوٗلۍ گنٛڈٕ۔ مےٚ دِتو یتھ گرس منٛز بیہنہٕ، نتہٕ ژَلہٕ بہٕ ییٚمہِ گرٕ منٛز، کٔرۍتو پتہٕ کیٛاہ چھُو کرُن۔